السلام علیکم۔ خٲر مقدم چھِو تُہۍ سانہِ یَتھ یوٗٹیوٗب چینلہِ منٛز، یَتھ ناو چھُ مام کِچن سِکِل۔ آز کرو أسۍ تۄہہِ سۭتۍ اکھ خاص ریسِپی شیئر، ییٚمیُک زن ناو چھُ یاجہِ۔ یاجہِ چھُ واریاہ زیادٕ مزیدار اکھ کشمیٖری ٹریڈیشنل۔ یہِ بناوٕنۍ چھِ واریاہ زیادٕ سہل تہٕ آسان۔ یاجہِ بناونہٕ خٲطرٕ نیوٗ اَسہِ گۄڈٕنیتھٕے توٚملہٕ اوٹ۔ اَتھ منٛز کوٚر اَسہِ نوٗن ایڈ پننہِ ٹیسٹہٕ حساب، بیٚیہِ کوٚرُس تھوڑا زیُر۔ یپٲرۍ کِنۍ چھِ اَسہِ کینٛہہ ڈراے فروٹس نِمٕتۍ، بیٚیہِ چھِ اَسہِ نِمژٕ ڈوٗنۍ گوجہِ۔ یِم ڈوٗنۍ گوجہِ ترٛاووکھ أسۍ کرٛش کٔرِتھ سالِم اَتھ منٛز۔ اَمہِ پوٚتُس کَروکھ یِم اَصٕل پٲٹھۍ مِکس۔ مِکس کٔرِتھ کَرو أسۍ اَتھ منٛز آب ایڈ۔ زیادٕ آب چھُنہٕ اَسہِ اَتھ منٛز ایڈ کَرُن کِہیٖنۍ تہِ۔ یہِ اوٹ اَصٕل پٲٹھۍ مَنڈنہٕ پَتہٕ بَناوو أسۍ اَتھ اَکھ ڈو۔ ڈو اَصٕل پٲٹھۍ بَنٲیِتھ، وۄنۍ دِمو أسۍ اَتھ یاجہِ شیپ۔ اَتھ پروسیسَس چھُ تھوڑا بہت ٹایم لَگان۔ یاجَن ہٕنٛز شیپ دِتھ، وۄنۍ لاگو أسۍ اَتھ یِم ڈراے فروٹس۔ یِمَن یاجَن دِژ اَسہِ اَصٕل پٲٹھۍ شیپ۔ اَمہِ پوٚتُس زالو أسۍ دانَس۔ دانَس زٲلِتھ لاگو أسۍ اَکھ بانہٕ، اَتھ منٛز ترٛاوو أسۍ گاسہٕ۔ تَمہِ پوٚتُس تھاووکھ اَتھ یِم یاجہِ لٲگِتھ، پٮ۪ٹھٕ تھاووکھ ڈَکھنہٕ، دِموکھ چھاو۔ یاجہِ بَناونَس چھِ واریاہ زیادٕ طریٖقہٕ، لیکِن یُس اَتھ ٹریڈیشنل طریٖقہٕ چھُ، سُہ چھُ گۄڈٕ دانَس پٮ۪ٹھ اَتھ چھاو پٮ۪وان اَنُن۔ ییٖتِس ٹایمَس یِم کرسپی چھِ گژھان، تیٖتِس ٹایمَس چھِ اَسہِ یِمَن پٮ۪وان چھاو دیُن۔ یِمَن یاجَن لوٚگ اَصٕل پٲٹھۍ چھاو۔ وۄنۍ کَڑوکھ أسۍ یِم أکِس بانَس منٛز صاف کٔرِتھ۔ یِم یاجہِ صاف کٔرِتھ نِمو أسۍ أکِس بانَس منٛز تیٖل۔ تیٖلَس اَصٕل پٲٹھۍ سموک نیٖرِتھ، وۄنۍ ترٛاووکھ أسۍ یِم اَکہِ اَکہِ اَتھ منٛز تہٕ کَروکھ فرٛاے۔ تُہۍ ہیٚکِو وِدآوُٹ فرٛاے تہِ یِم کھٮ۪تھ، یِمَن چھِ فرٛاے کَرنہٕ بغٲر تہِ واریاہ زیادٕ مَزٕ گژھان۔ منٛزَس أنٛدۍ أنٛدۍ سٲرسٕے ترٛاووس یہِ تیٖل، کَرون اَصٕل پٲٹھۍ فرٛاے۔ یاجہِ اَصٕل پٲٹھۍ فرٛاے کٔرِتھٕے گٔیہِ سٲنۍ أزِچ کشمیٖری ٹریڈیشنل نمکیٖن سنیک تیار۔ وۄنۍ کَروکھ أسۍ یِم سٔرو نُن چاے سۭتۍ۔ یِمَن یاجَن چھُ نُن چاے سۭتۍ واریاہ زیادٕ مَزٕ یِوان۔ مےٚ چھِ اُمید زِ تۄہہِ یِیو سون أزیُک ویٖڈیو پسنٛد۔ تُہۍ تہِ کٔرۍزیو پنٛنٮ۪ن گَرَن منٛز ٹراے۔ اَسہِ دیٖزیو کومٮ۪نٛٹ باکسَن منٛز پَنٕنۍ راے۔ بیٚیہِ کٔرۍزیو سٲنۍ channel like, comment, share, subscribe. السلام علیکم۔